السلام علیکم، ڈاکٹر نجمہ چھَس وَنان۔ تہٕ ؤلِو، آز کَرو أسۍ کَتھ حظ، یُس یِم بُزرگ چھِ آسان حظ سانٮ۪ن گَرَن منٛز، یِم کہِ 70 ہیوٚر ہیوٚر وٲنٛسہِ ہِنٛدۍ آسَن، 70 ؤری، 60 ؤری، 90 ؤری، تہٕ یِمَن منٛز تۄہہِ گَرَن منٛز چاہے نانۍ بٕڈبَب چھِ یا مول موج چھِ، تہٕ تُہۍ ٲسِو اکثر وٕچھان تِمَن کہِ تِمَن چھِ حظ دۄہلہِ واریاہ زیادٕ نیٚنٛدٕر کھَسان۔ تہٕ تُہۍ چھِو یہِ سونٛچان پنٛنہِ جایہِ کہِ راتَس تہِ چھِ یِم شۄنٛگان، شامَس چھِ حظ ٹایمَس پٮ۪ٹھ شۄنٛگان، صُبحَس تہِ چھِ وۄتھان، مگر یِمَن کیٛازِ چھِ یہِ دۄہلہِ آسان واریاہ زیادٕ نیٚنٛدٕر؟ چھِ آسان دۄہلہِ حظ بِہِتھ تہٕ یِمَن چھِ آسان نیٚنٛدٕر کھٔژمٕژ۔ کُنہِ وقتہٕ اگر تُہۍ یِمَن کھٮ۪ن دِیِو حظ، جیسے کہِ یِم بَتہٕ چھِ آسان کھٮ۪وان، چاے، تَمہِ وقتہٕ چھِ یِمَن نیٚنٛدٕر کھَسان۔ صوفَس پٮ۪ٹھ آسان بِہِتھ، کُرسی پٮ۪ٹھ آسان، پَتھر آسان بِہِتھ، ٹی وی آسان وٕچھان، عیالَس منٛز آسان بِہِتھ، تہٕ تُہۍ چھِو وٕچھان کہِ یِمَن چھِ نیٚنٛدٕر کھَسان۔ عام طور پے یِمَن گَرَن منٛز کہِ واریاہ ایٚکٹِوِٹی چھِ آسان حظ، بٲژ آسان واریاہ، لۄکٕٹۍ شُرۍ آسان، تِمَن منٛز چھِ یِم بُزرگ ہٮ۪کان الٲرٹ روٗزِتھ واریاہَس کالَس۔ تہٕ مگر ییٚلہِ تہِ کُنی زٔنۍ آسان، خاموشی منٛز آسان یا نٮ۪ماز آسان پَران، تَمہِ وقتہٕ تُہۍ چھِو وٕچھان کہِ یِمَن چھِ آسان حظ نیٚنٛدٕر کھٔژمٕژ۔ کُنہِ وقتہٕ چھِ آسان یِم عجیٖب و غریٖب پوزِشَن منٛز حظ نیٚنٛدٕر کھٔژمٕژ، کمر چھُکھ آسان اُلٹہٕ یا گردن چھِ یِمَن یِتھ کٔنۍ روزان حظ۔ تہٕ تَمہِ پَتہٕ چھِ یِمَن، ییٚلہِ یِم ہُشار چھِ گژھان، یِم چھِ اکثر وَنان کہِ گردن چھِ دَگ، کمرَس کٔرٕن دَگ۔ تہٕ یِمو چیٖزو سۭتۍ چھِ یِم تہِ بِچٲرۍ پریشان گژھان تہٕ گَرَن ہِنٛدۍ باقٕے بٲژ تہِ فِکر منٛد گژھان حظ۔ تہٕ آز وَنہٕ بہٕ کہِ کیٛاہ دٔلیٖل چھِ، کیٛاہ وجہ چھُ آسان کہِ کیٛازِ چھِ یِمَن بُزرگَن منٛز یہِ دۄہلہِ نیٚنٛدٕر کھَسان حظ، تہٕ یَتھ أسۍ وَنان چھِ پنٛنہِ زبٲنۍ منٛز ڈے ٹایم سِڈیشَن۔ تہٕ اَتھ چھِ واریاہ وجوٗہات آسان، کینٛہہ میڈِکَل وجوٗہات چھِ آسان، تہٕ بیٚیہِ چھِ آسان حظ کینٛہہ نیٚنٛدرِ ہِنٛدۍ تکلیٖف۔ تِمو وجوٗہاتو سۭتۍ تہِ چھِ یِمَن حظ نیٚنٛدٕر کھَسان۔ کینٛہہ ذہنی تکلیٖف چھِ آسان حظ، نیوٗرولاجِک تکلیٖف، رَگَن ہِنٛدۍ کینٛہہ تکلیٖف چھِ آسان۔ تہٕ یِمَن منٛز گوٚو حظ عام طور پے چھُ وٕچھنہٕ آمُت کہِ یِمَن تہِ بُزرگَن منٛز ڈایبیٖٹیٖز آسہِ، تِمَن منٛز چھِ ہٮ۪کان دۄہلہِ نیٚنٛدٕر کھٔسِتھ، کیٛازِکہِ یِہُنٛد بٕلڈ شُگر لیول یۄس چھِ آسان، یہِ چھِ کُنہِ ساتہٕ ہیوٚر بۄن گژھان حظ۔ ییٚلہِ یِمَن شُگر لیول کَم آسہِ، تَمہِ وقتہٕ تہِ چھِ یِمَن حظ ہٮ۪کان نیٚنٛدٕر کھٔسِتھ۔ تہٕ کینٛہہ دوا چھِ بٔڑۍ بُزرگ استعمال کران، یِمو دواہَن چھُ آسان سایڈ اِفیکٹ، یَتھ منٛز کہِ نیٚنٛدٕر کھسُن اَکھ سایڈ اِفیکٹ چھُ آسان۔ تَمہِ سۭتۍ چھِ یِمَن ہٮ۪کان حظ دۄہلہِ نیٚنٛدٕر کھٔسِتھ۔ تَتھ منٛز گٔے بٕلڈ پریشرُک کانٛہہ دوا آسہِ، یا کٲنٛسہِ منٛز چھُ ڈِپریشنُک کانٛہہ دوا آسان، یا نیٚنٛدرِ ہُنٛد دوا اگر یِم شامَس کھٮ۪ن، أکِس بٕڑَس منٛز چھُ اَمیُک اثر دۄہلہِ تام روزان حظ۔ تہٕ تَمہِ سۭتۍ تہِ چھِ نیٚنٛدٕر کھسان، یا باقٕے تہِ کینٛہہ تہِ دوا یِم چھِ آسان حظ، یِمَن منٛز چھِ آسان میادُک کینٛہہ دوا آسہِ، چوٗنٛکہِ بَڑٮ۪ن بُزرگَن منٛز چھِ، تُہۍ وٕچھِو، یِم چھِ واریاہ دوا کھٮ۪وان حظ، تہٕ تَمہِ سۭتۍ تَمیُک سایڈ اِفیکٹ چھُ آسان، ییٚمہِ سۭتۍ کہِ یِمَن دۄہلہِ چھِ نیٚنٛدٕر کھسان۔ تہٕ ترٛیٚیِم گوٚو حظ تھایرایِڈچہِ کینٛہہ پرٛابلِم چھِ آسان، عام طور پے لو تھایرایِڈ، یعنی کہِ ییٚلہِ تھایرایِڈٕچ لیول کَم آسہِ، یَتھ أسۍ وَنان چھِ ہایپوتھایرایِڈِزم، تَتھ منٛز تہِ چھِ بٔڑِس بُزرگَس نیٚنٛدٕر کھسان۔ اچھا، وایٹَمِن ڈی، یُس کہِ بَڑٕ اَکھ عام وایٹَمِن یُس اَسہِ سارنٕے ضوٚرَتھ چھُ، تہٕ کٲشرٮ۪ن، ہِندُستانٮ۪ن، پٲکِستانٮ۪ن منٛز چھُ جِنیٹِکٔلی حظ یہِ وایٹَمِن ڈی یِچ کٔمی آسان۔ تہٕ ییٚلہِ أکِس بٔڑِس بُزرگَس منٛز یہِ وایٹَمِن ڈی واریاہ کَم گژھِ، تٔمِس چھِ ہٮ۪کان حظ نیٚنٛدٕر کھٔسِتھ۔ تہٕ وایٹَمِن ڈی چھُ اَسہِ عام طور پے میلان حظ، ییٚلہِ أسۍ نٮ۪بَر کَنۍ چھِ روزان، عام گاشَس منٛز چھِ روزان، تاپَس چھِ بیٚہان، تہٕ یا بیٚیہِ أسۍ دۄد یُس چھُ آسان، ماز چھُ آسان حظ، ڈایٹہٕ کہِ ذٔریعہٕ چھُ اَسہِ وایٹَمِن ڈی میلان۔ وۄنۍ ییٚمِس منٛز جِنیٹِکٔلی یہِ وایٹَمِن ڈی کٔمی آسنُک خطرٕ چھُ آسان حظ، تہٕ تِمَن منٛز چھُ، اگر تِم تاپَس تہِ بیٚہن یا کھٮ۪ن تہِ ٹھیٖک کھٮ۪ن، تِمَن منٛز چھُ گژھان وایٹَمِن ڈی کَم حظ۔ تہٕ اَتھ چھِنہٕ بیٚیہِ کُنہِ وقتہٕ ڈاکٹر تہِ چھُنہٕ اَسہِ رُٹیٖنَس منٛز یہِ وایٹَمِن ڈی چیک کران کینٛہہ، تہٕ مگر اَمِکۍ سِمپٹم چھِ آسان حظ یِہوٚے کہِ دۄہلہِ نیٚنٛدٕر کھسٕنۍ، تھکاوٹ گژھٕنۍ واریاہ، یِہوٚے ڈِپریشن ہیوٗ گژھُن، فوکس نہٕ روزُن، کُنہِ چیٖزَس کُن نہٕ ہٮ۪کُن زوٚن کٔرِتھ، تہٕ یِم چیٖز چھِ آسان حظ سِمپٹم اَمہِ وایٹَمِن ڈی کہِ کٔمی کہِ وجہ سۭتۍ۔ اَوَے چھُ ضروٗری ییٚلہِ تہِ بوٚڑ بُزرگ پنٛنِس ڈاکٹرَس گژھِ، تٔمِس پَزِ أمۍ سٕنٛز وایٹَمِن ڈی لیول حظ ضروٗری وٕچھِنۍ حظ۔ تہٕ بیٚیہِ چھِ آسان ہارٹٕکۍ کینٛہہ تکلیٖف، چاہے سُہ اِنسانَس منٛز یَتھ أسۍ وَنان چھِ کورونری آرٹری ڈِزیٖز آسہِ، مطلب ہارٹ آسہِ کمزور پَکان۔ بیٛاکھ اَکھ تکلیٖف چھِ، یَتھ چھِ وَنان ہارٹ فیلیر، یَتھ چھِ وَنان ہارٹ فیلیر چھُ آسان حظ، چوٗنٛکہِ یہِ دِل چھُ آسان کمزور گوٚمُت تہٕ یہِ چھُنہٕ آسان تِتھ کٔنۍ کٲم کَران کینٛہہ، یِتھ کٔنۍ کہِ أکِس جوان سُنٛد دِل چھُ کٲم کَران۔ تَمہِ وجہ سۭتۍ چھُ خوٗنٕچ دورٕ یۄس چھِ آسان، سۄ چھےٚ کم آسان گٔمٕژ، تہٕ ییٚمہِ سۭتۍ کہِ أمۍ سٕنٛدِس ذہنَس منٛز، أمۍ سٕنٛدِ دٮ۪ماغَس منٛز خوٗن چھُنہٕ تِتھ کٔنۍ دورٕ کَران، یِتھ کٔنۍ کہِ أکِس جوانَس منٛز چھُ کَران۔ تَمہِ سۭتۍ تہِ چھِ أمِس منٛز حظ دۄہلہِ نِندٕر کھسان۔ تہٕ بیٚیہِ چھُ آسان حظ ذہنی تکلیٖف، تَتھ منٛز گوٚو اَکھ بوٚڑ تکلیٖف ڈِپرٛٮ۪شَن۔ تہٕ ڈِپرٛٮ۪شَن یُس چھُ آسان، عام آسہِ تۄہہِ بوٗزمُت کہِ ڈِپرٛٮ۪شنَس منٛز حظ چھُ اَسہِ گژھان کہِ نِندٕر چھَنہٕ یِوان کینٛہہ۔ مگر یہِ چھُ آمُت وٕچھنہٕ کہِ ییٚلہِ أکِس بٔڑِس بُزرگَس منٛز اگر ڈِپرٛٮ۪شَن آسہِ، تٔمِس منٛز چھِ حظ نِندٕر زیادٕ کھسان۔ سُہ چھُ راتَس تہِ آسان شۄنٛگِتھ تہٕ دۄہلہِ تہِ چھِ أمِس منٛز نِندٕر زیادٕ کھسان۔ یہِ چھُ واریاہ شۄنٛگِتھ آسان، تھکاوٹ چھَس آسان، تہٕ بیٚیہِ باقٕے سِمپٹم تہِ چھِ آسان أمِس ڈِپرٛٮ۪شنٕکۍ، یَتھ منٛز کہِ مٲل چھُس نہٕ کُنہِ وقتہٕ آسان کینٛہہ، أمۍ سُنٛد وزن چھُ کم گژھان حظ، اینٛگزایٹی تہِ چھَس کُنہِ وقتہٕ گژھان، یا یہِ چھُ پریشان آسان، اُداس چھُ آسان۔ أمِس یِم چیٖز اوٚتانۍ ٲسۍ خۄش کران، تِم چھِنہٕ وۄنۍ أمِس خۄش کران کینٛہہ۔ یہِ چھُ یژھان کُن زوٚن روزُن، یا کُنہِ وقتہٕ چھُ یِہوٚے بُزرگ دَپان، بہٕ چھُس کھوژان کُن زوٚن روزنَس، مےٚ نِش بِہتو سٲری بٲژ۔ تہٕ یِم چھِ حظ باقٕے سِمپٹم آسان ڈِپرٛٮ۪شنٕکۍ، یا کُنہِ وقتہٕ چھُ یِہوٚے بُزرگ کَتھ کران کہِ بہٕ چھُس وۄنۍ تھوٚکمُت، بہٕ چھُس نہٕ زِندٕ یژھان روزُن کینٛہہ۔ اکثر چھُ یہِ مرنٕچ کَتھ کران، أمِس چھُ جوڑن منٛز دگ آسان، سٲرسٕے پانَس منٛز دگ آسان۔ ڈاکٹرَس چھِ نِوان، تَتہِ تہِ چھُنہٕ حظ کانٛہہ، ٹیسٹ چھِ کران، تَتہِ چھُ کانٛہہ تہِ دود یا تکلیٖف نیران کینٛہہ۔ تہٕ اکھ اِنسان چھُ بَڑٕ پریشان گژھان کہِ یہِ کیٛاہ دٔلیٖل گٔے میٲنِس مٲلِس یا ماجہِ منٛز، یِمَے ییٖتیٛاہ اَسوٕنۍ ٲسۍ، یِمَن منٛز کیٛازِ چھِ یہِ پٔرسٕنیلٹی چینج گٔمٕژ؟ تہٕ تَمہِ وقتہٕ اگر أمۍ سٕنٛدۍ تمام فِزِکل ٹیسٹ ٹھیٖک آسَن، تَمہِ ساتہٕ یہِ أکِس سایکایٹرسٹَس نِنۍ چھُ ضروٗری وٕچھُن کہِ ڈِپرٛٮ۪شَن ما چھُ، ییٚمہِ سۭتۍ کہِ أمِس یہِ دۄہلہِ چھِ یہِ تھکاوٹ گژھان، یہِ نِندٕر کھسان حظ۔ تہٕ بیٚیہِ چھُ آسان حظ یِہوٚے، بَڑٮ۪ن بُزرگَن منٛزٕے چھُ گژھان حظ ییٚلہِ یہِ ڈِمٮ۪نشیا چھُ گژھان۔ ڈِمٮ۪نشیا آسہِ تۄہہِ بوٗزمُت حظ۔ ڈِمٮ۪نشیا چھُ سُہ اَکھ تکلیٖف حظ یُس کہِ أکِس شخصَس عام طور پے ایجہِ سۭتۍ چھُ گژھان حظ۔ یوٗتاہ یوٗتاہ اَکھ اِنسان چھُ بَڑان، بُزرگ گژھان، پیٖری کُن واتان حظ، اَمہِ سۭتۍ چھِ أمۍ سٕنٛدِس ذہنَس منٛز یِم نَسہٕ چھِ آسان، یِم چھِ آسان کمزور گٔمژٕ۔ مطلب، یِتھ کٔنۍ سٲنۍ جسمٕکۍ باقٕے حصہٕ چھِ کمزور گژھان، یۄس یہِ ژَم چھِ آسان، یہِ چھِ کمزور گژھان، بٕتھِس چھِ گیٚنہِ گژھان، تہٕ یِتھَے کٔنۍ چھِ جسمٕکۍ باقٕے آرگن یِم چھِ آسان، یِم تہِ چھِ حظ کمزور گژھان، یِمن منٛز تہِ چھِ تھوڑا کمی یِوان۔ یِتھَے کٔنۍ چھِ ذہنَس کٮ۪ن یِم نَسہٕ چھِ آسان، نیوٗرانز یَتھ چھِ وَنان، تَتھ منٛز چھِ کمی یِوان۔ ذہنَس منٛز چھِ سٹرکچرل تبدیٖلی چھِ یِوان حظ، تہٕ تَمہِ سۭتۍ چھُ أمِس شخصَس منٛز حظ یادداشت، یہِ چھِ ہٮ۪وان کم کم گژھُن۔ تہٕ اَمہِ یادداشت کم گژھنہٕ برونٛہہ چھُ کُنہِ وقتہٕ أکِس بُزرگَس منٛز یِم پٔرسٕنیلٹی چینجز یِوان۔ تَتھ پٔرسٕنیلٹی چینج منٛز ہیٚکہِ کُنہِ ساتہٕ حظ یہِ الگ تھلگ روٗزِتھ۔ یہِ چھُ آسان اَسوُن تہٕ مگر اچانک چھِو تُہۍ وٕچھان کہِ یہِ چھُ حظ باقیَن نِش الگ تھلگ یَژھان بِہُن۔ پانسٕے سۭتۍ چھُ آسان واریاہ زیادٕ، اینکشَس تہِ چھُ ہٮ۪کان کُنہِ ساتہٕ گٔژھِتھ، پریشان چھُ ہٮ۪کان کُنہِ ساتہٕ گٔژھِتھ، بیٚیہِ چھُ أمِس منٛز یہِ سوٚت سوٚت ڈِپرٛٮ۪شَن ہیوٗ بَڑان۔ تَمہِ پَتہٕ چھِ أمِس شروٗع گژھان یادداشتَس منٛز پرٛابلِم، مٔشِتھ چھُس گژھان، ناو چھِس نہٕ یاد روزان۔ تہٕ یہِ ڈِمٮ۪نشیا یُس چھُ حظ، اَتھ چھُ کُنہِ ساتہٕ ؤری واد لَگان اَکھ فُل فٕلیجڈ اَکھ تکلیٖف بَننَس منٛز، تہٕ کٲنٛسہِ منٛز چھُ یہِ ڈِمٮ۪نشیا ہٮ۪کان واریاہ زیادٕ پرٛاگرٮ۪س گٔژھِتھ۔ اَتھ ڈِمٮ۪نشیاہَس تہِ چھِ آسان الگ الگ قٕسمٕکۍ ڈِمٮ۪نشیا چھِ آسان، یَتھ پٮ۪ٹھ کہِ بیٚیہِ ساتہٕ بہٕ تۄہہِ حظ یہِ ویٖڈیو بَناو۔ مگر یہِ ڈِمٮ۪نشیا اگر تۄہہِ باسہِ کہِ تُہٕنٛدِس نانہِ بٕڈبَبَس، مٲلِس ماجہِ منٛز ہیٚژٕن یادداشت کم گژھُن، ڈِپرٛٮ۪شَن چھُس گوٚمُت، تِتھ کٔنۍ چھُنہٕ کٲم کَران یِتھ کٔنۍ برونٛہہ اوس کَران۔ اگر بازر گژھِ، یہِ چھُ کُنہِ ساتہٕ حظ راوان، وَتھ چھَس نہٕ اَتھِ یِوان، یا ناو چھِس نہٕ تُہُنٛد یاد روزان، تہٕ تَمہِ پَتہٕ چھُ أمِس یہِ دۄہلہِ چھِ أمِس نِندٕر ہِش کھَسان واریاہ زیادٕ۔ تہٕ اَمہِ ساتہٕ یہِ نیوٗرالجِسٹَس نیُن چھُ ضروٗری، یا سایکایٹرِسٹَس تہِ ہیٚکِو نِتھ تہٕ وٕچھِو کہِ ڈِمٮ۪نشیا ما چھُ أمِس منٛز حظ۔ تہٕ اَمہِ علاوٕ چھِ آسان حظ یِم نِندرِ ہِنٛدۍ یِم تکلیٖف چھِ آسان، یِم چھِ خاص طور سے نِندرِ ہِنٛدی أتھۍ تکلیٖف آسان۔ تہٕ تَتھ منٛز چھُ ساروی کھۄتہٕ بوٚڑ تکلیٖف یَتھ أسۍ وَنان چھِ سلیپ ایپنیا۔ خبر تۄہہِ ما آسہِ بوٗزمُت، تہٕ کٔشیٖرِ منٛز ٲسۍ نہٕ اَمِچ کَتھ کَران حظ کینٛہہ، باسان اوس نہٕ کینٛہہ۔ وۄنۍ گوٚو تۄہہِ چھُ یاد کہِ ییٚلہِ کٔشیٖرِ منٛز ٲسۍ کینٛہہ سٲنۍ گَرِکۍ بٲژ، یِم ٲسۍ کھرٛۄکھ ترٛاوان، تہٕ اَسہِ اوس شاید پنٛنہِ جایہِ باسان کہِ یہِ کھرٛۄکھ ترٛاونُک مطلب گوٚو کہِ أمِس چھِ بَڑٕ یہِ حظ یہِ اَصٕل نِندٕر آمٕژ۔ تۄہہِ چھُو یاد خبر، أسۍ ٲسۍ مذاقَس منٛز اَکھ أکِس وَنان، سُہ حظ چھُ کھرٛۄکھ ترٛٲوِتھ چھُ سُہ نِندٕر کَران۔ تہٕ اَسہِ اوس شاید یہِ باسان کہِ أمِس چھِ بَڑٕ بہتریٖن نِندٕر آمٕژ، یہِ چھُ کھرٛۄکھ ترٛاوان، أمِس چھَنہٕ کُنِچ تہِ پَے۔ تہٕ مگر سُہ چھُ حظ بالکل غلط۔ تہٕ عام طور پے ییٚلہِ أمِس أکِس اِنسانَس اَکھ یہِ حظ اَصٕل نِندٕر یی، ہیٚلتھی نِندٕر یی، سُہ چھُنہٕ کھرٛۄکھ ترٛاوان کینٛہہ۔ یہِ کھرٛۄکھ ترٛاونُک مطلب گوٚو کہِ أمِس چھُ أمِس چھُ حظ نِندرِ ہُنٛد اکھ تکلیٖف، یَتھ أسۍ وَنان چھِ سلیپ ایپنیا۔ نٔوِس ویٖڈیوَس منٛز وَنہٕ بہٕ تۄہہِ خاص طور سے اَتھ سلیپ ایپنیَس مُتعلِق۔ یہِ سلیپ ایپنیا گوٚو کیٛاہ، کیٛاہ چھُ گژھان سٲنِس جِسمَس منٛز، سٲنِس ذہنَس منٛز، ییٚمہِ سۭتۍ کہِ یہِ سلیپ ایپنیا چھُ گژھان، تہٕ کِتھ کٔنۍ چھُ اَمہِ سۭتۍ اَسہِ نِندرِ ہٕنٛز کٔمی گژھان تہٕ اَتھ علاج کِتھ کٔنۍ چھُ کَرُن۔ سٲنِس اَتھ کامٮ۪نٛٹ سیٚکشَنَس منٛز کٔرِو تُہۍ کامٮ۪نٛٹ، کیٛاہ تۄہہِ چھُوا پنٛنِس گَرَس منٛز وٕچھمُت کانٛہہ رِشتہٕ دار، پَنُن مول موج یا کانٛہہ بوٚڑ بُزرگ، یۄس تۄہہِ چھُ باسان کہِ أمِس حظ چھِ دۄہلہِ واریاہ زیادٕ نِندٕر کھَسان، تہٕ کِتھ کٔنۍ چھِو تُہۍ سُہ ہینٛڈٕل کَران، کیٛاہ چھِو تُہۍ أمِس بٲژَس سۭتۍ، کٕم تدورُک چھِو تُہۍ کَران تاکہِ یہِ بٲژ روزِ نہ دۄہلہِ ہُشار۔